بچوں اللہ تعالیٰ تھینو تۄہہِ سلامت مےٚ دیُت خۄداے تعالیٰ ہن آز بیٚیہِ توفیٖق تۄہہِ برونٛہہ کَنہِ یِنُک یہِ کلاس پَنُن پرناونُک تہٕ تۄہہِ چھو پَتہ راتھ چھُ مےٚ تۄہہِ ووٚنمُت کہِ أزیُک یُس یہِ چَپٹَر سون چھُ تہٕ یَتھ یُس ناو چھُ یہِ چھُ سانہِ کِتابہِ ہُنٛد دوٚیِم لیسَن یَتھ چھُ ناو شٲعری تہٕ نثر تہٕ بہٕ پَرٕ اَمیُک چھُ یہِ کِتابہِ پٮ۪ٹھ تُہۍ تھٲیِو مےٚ کُن دھیان دُنہِچَن سارنٕے زبانَن ہُنٛد تواریٖخ دُنہِچَن سارنٕے زبانَن ہُنٛد تواریٖخ وٕچھِتھ چھُ شٲعری ہٕنٛز اولیٖز تہٕ اَمہِ کہِ قدامتُک تصدیٖق سپدان نثر چھُ پرٛٮ۪تھ زبٲنۍ منٛز قومچہِ سمٲجی اِقتصٲدی تہٕ تمدُنی ترقی ہُنٛد نٔتیٖجہٕ آسنہٕ کِنۍ اِظہارُک اَکھ نوٚو وسیٖلہٕ ییٚتٮ۪ن چھُ یہِ یاد تھاوُن ضروٗری زِ أسۍ چھِ صرف تَمی نثرٕچ کَتھ کَران یَتھ تخلیٖقی نثر ؤنِتھ ہٮ۪کو نَتہٕ چھِ نثرٕے شٲعری برونٛٹھ عام دۄہ دِنہٕ کِس کاروبارَس منٛز وَرتاونہٕ آمُت مگر اَتھ نثرَس منٛز اوس نہٕ لیکھنہٕ یِوان گۄڈٕ یُس نثر تہِ لیکھنہٕ آو سُہ اوس شٲعرانہٕ نثر یا وَنو اَمہِ نثرُک حُسن یا قبوٗ اوس شٲعری ہٕنٛدیو معیارو کِنۍ وٕچھنہٕ یِوان خٲلِص اوس شٲعرانہٕ نثر یا وَنو اَمہِ نثرُک حُسن یا قبوٗ اوس شٲعری ہٕنٛدیو معیارو کِنۍ وٕچھنہٕ یِوان خٲلِص نثر یُس شٲعری ہٕنٛز بالادستی نِش آزاد چھُ آو سٮ۪ٹھاہ ژیٖرۍ اکثر زبانَن منٛز اَردٔہمہِ صٔدی پتہٕ بارسَس تہٕ کینٛژَن زبانَن منٛز چھُ وٕنہِ بارسَس یِنَے شٲعری تہٕ نثر چھِ ننوانہٕ اِظہارٕکۍ زٕ بیوٚن بیوٚن وسیٖلہٕ مگر یِمن دۄن منٛز باغ کَتھ جایہِ تھاوو بۄنہٕ اَتھ سوالَس آو ارستوٗ سٕنٛدِ زمانہٕ پٮ۪ٹھَے دَل دِنہٕ مگر جواب چھُ وٕنۍ تَشنہٕ مگر تہِ کٔرِتھ چھِ نثرَس تِم کینٛہہ خٲصیژ یِم شٲعری منٛز چھِنہٕ تہٕ شٲعری چھِ پنٛنہِ کینٛہہ خٲصیژ یِم نہٕ نثرَس منٛز چھِ عام پٲٹھۍ چھِ نثرَس تہٕ شٲعری درمیان گۄڈنِچ فرق یہِ ہاونہٕ یِوان زِ شٲعری منٛز چھِ بہر وَزَن کافیا تہٕ ردیٖف وَرتاونہٕ یِوان ییٚلہِ زَن نثرَس منٛز یِم چیٖز چھِنہٕ آسان مگر یہِ فرق چھَنہٕ حتمی تِکیٛازِ اگر نثری شٲعری تہِ شٲعری مانوٗن اَتھ منٛز تہِ چھِنہٕ وَزَن بہر ردیٖف تہٕ کٲفی نظرِ گژھان اَتھ برعکس چھُ تیُتھ تہِ نثر آمُت لیکھنہٕ یَتھ منٛز نثر نِگار کُنہِ ضٲبطہٕ تہٕ قٲیدٕ وَرٲے وَزَن تہٕ کافی پٲدٕ اوس کَران مِثالے ہرے چندر ہے برٛہمن کوکار نشی دُکھی من پنُن پریوزن وَن برٛہمن مہراج نِچو اوسُم شِنٛگِتھ تہٕ سُہ نوٗنم سٕہن مےٚ چھم وٕنکٮ۪ن وٲنِج وُہن یُدوے جل جل سٕہ مارہن مےٚ چھم آش زِ نِچو میون زِندے انہن ستیٖش کہوٹ نند لال کول